اللہ رب العزت بچٲوِن تمام ماجٮ۪ن بیٚنٮ۪ن۔ سۄ چھِ آسان بٮ۪مٲرۍ۔ تتھ حالتس اندر چھِ أمِس نماز تہِ ضروٗری پرٕنۍ فرض اور روزدٲری تہِ ضروٗری تھاوٕنۍ۔ ہاں، اتھ منٛز چھِ علماء کرام اسہِ ہیٚچھناوان کہِ ییٚمہِ ساتہٕ تہِ یہِ نماز پرِ، یہِ کرِ پرٛٮ۪تھ نمازِ پٮ۪ٹھ وضوٗ۔ کُنہِ ساتہٕ چھِ ہٮ۪کان دۄن نمازن اکوے وضوٗ انسان کٔرِتھ، لیکن أمِس چھِ اتھ منٛز علماء کرام فرمان کہِ پرٛٮ۪تھ نمازِ پٮ۪ٹھ کٔرۍزِ ژٕ، پرٛٮ۪تھ نمازِ پٮ۪ٹھ کٔرۍزِ ژٕ وضوٗ، اور اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے، تِکیازِ یہِ چھِ انسان سٕنٛز کمزوری، یہِ چھِ انسانس بٮ۪مٲرۍ آسان۔ مسلمانو، تٔمِس سانہِ ماجہِ بیٚنہِ چھُ اختیار، تٔمِس چھُ رخصت روزدٲری ترٛاونٕچ، ییٚمہِ سٕنٛدِس رحمس اندر اولاد آسہِ پلان، ییٚمہِ سٕنٛدِس رحمس اندر رۄبِ کائناتن بچہٕ آسہِ سوٗزمُت۔ ترٛیٚیِم چیٖز، یِم زن مرضعہ خاتوٗن چھِ آسان، سانہِ ماجہِ بیٚنہِ، یِم زن دۄد چاوناون واجنہِ خاتوٗن چھِ آسان، سۄ ہیٚکہِ روزدٲری پھٕٹرٲوِتھ، سۄ ہیٚکہِ روزٕ ترٛٲوِتھ، مگر تمہِ پتہٕ چھِ أمِس پتہٕ قضا امِچ ضروٗری کرٕنۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، "ان اللہ تعالی یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔" اللہ اکبر۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو کہ ہے، بے شک ییٚمہِ کتابہِ سۭتۍ، یعنی کلامِ حکیم سۭتی چھُ اللہ رب العزت کینٛژن قومن تھوٚد تُلان، عروج بخشان، ترقی بخشان، کامیابی تہٕ کامرٲنی کران عطا، لیکن امے قرآن حکیم سۭتۍ چھُ کینٛژن قومن پست تہٕ ذلیل کران۔ وجہ کیٛاہ آسہِ؟ وجہ آسہِ کہِ أسۍ آسو سطحی قرآن پران، أسۍ آسو تلاوتس تانی یوت تھٲومٕژ محدوٗد قرآن حکیم، حالانکہ تلاوت کرٕنۍ چھِ بٔڑ بارٕ عمل، واریاہ زیادٕ عظمت واجِنۍ کٲم، لیکن قرآن حکیم چھُنہٕ تھاوُن تلاوتس تانی یوت محدوٗد کینٛہہ۔ مسلمانو، یُس انسان 40 وُہُر ووت، 50 تہٕ 60 وُہُر ووت، پتہٕ آسہِ أمۍ قرآن حکیمس صرفن تلاوت کٔرمٕژ، صرفن تلاوت کٔرمٕژ، امیُک چھُنہٕ زیادٕ فٲیدٕ کینٛہہ۔ وثوٗق سان بوٗزِو تُہۍ، امیُک چھُنہٕ زیادٕ فٲیدٕ کینٛہہ۔ أمۍ گژھِ کم از کم آسُن اکہِ لٹہِ قرآن حکیم ضروٗر غور و تدبر سان پوٚرمُت۔ امے چھِ سٲنۍ کیفیت کیٛاہ چھِ؟ تاثیٖرِ قرآن چھُنہٕ اسہِ منٛز نظرِ یِوان کینٛہہ۔ کیٛازِ چھُنہٕ یِوان نظرِ؟ امام صٲب چھُ ییٚتٮ۪ن آسان پران، اسہِ چھُنہٕ پَیی آسان کیٛاہ چھُ پران۔ وجہ کیٛاہ چھُ آسان؟ حالانکہ یہِ چھُ ضروٗری کہِ انسانس گژھِ آسُن قرآن حکیم کِس واریاہ حدس تام گژھِ أمِس آسُن مفہوٗمس پٮ۪ٹھ نظر۔ ضروٗری۔ یہِ گژھِ کوٗشش کرُن قرآن حکیمُک معنی زاننٕچ، تفسیٖر زاننٕچ۔ تیٚلہِ گژھِ سٲنِس وجوٗدس پٮ۪ٹھ اثر پٲدٕ۔ نتہٕ چھِ أسۍ قرآن حکیمٕچ تلاوت کران، لیکن اسہِ چھُنہٕ پَیی أسۍ کیٛاہ چھِ آسان پران۔ پتہٕ چھِ أسۍ تٔمِس انسان سٕنٛز بٲش گژھان، یُس زن عربس منٛز اوس عجمُک امام اور سورۃ الیوسفٕچ کران تلاوت، لیکن یُتھُے سلام پھِرٕنۍ، زبردست قرات ٲسٕس، سلام پھِرٕنۍ، مقتدین کُن پھیوٗر، مقتدین آو اسُن، تِم ٲسۍ اسان۔ أمۍ سوٗنٛچ، یِمن کیٛاہ گوٚو، یِم کیٛازِ اسان؟ پتہٕ فرمووُس، "اے امام صٲب، قرات چھے ژےٚ زبردست، مگر یہِ یوسف علیہ الصلوۃ والسلام ژےٚ کِہرِس ترٛووُتھ، کھولُتھ کیٛازِ نہٕ واپس؟" یِتھ نہٕ اَسہِ تہِ یِہوٚے بٲش گژھِ، اور اَسہِ چھِ یِہوٚے بٲش گٔمٕژ، یِہوٚے بٲش۔ واللہ العظیم۔ گوٚو قرآن حکیم وٕچھِو کِتھ پٲٹھۍ چھُ، کَتھ رٕتِس اندازس اندر چھُ اَسہِ بیان کران، "شہر رمضان الذی انزل فیہ القرآن"، کہِ قرآن حکیم ہسا چھِ تِژھ عظمت واجِنۍ کِتاب، ماہِ رمضانٕے چھُ سُہ عظیٖم رٮ۪تھ، سُہ رٮ۪تھ یَتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ معنی گوٚو کہِ اے دُنیہکیو لوٗکو، اے مسلمانو، تلو ؤلِو ژھٲنٛڈِو یہِ قرآن حکیم کٔمۍ کوٚر نٲزِل۔ تلو وٕچھِو، اگر کٲنٛسہِ ونو کتٮ۪ن چھُ آیتِ مبارکس منٛز قرآن حکیمس منٛز لیکھِتھ رۄبن کوٚر کلام حکیم نٲزِل، اکثر مسلمانن آسہِ نہٕ پَیی۔ حالانکہ یہِ چھُ سہل۔ مسلمانو، گوٚو اللہ رب العزت، بہٕ چھُس نہٕ یہِ پننُے ونان کینٛہہ، تُہۍ پٔرِو امیُک شرح وغیرہ، تفسیٖر۔ گوٚو مسلمانو، رۄب چھُ اَسہِ بالفاظ دیٖگر ونان کہِ ہے ؤلِو یِیِو میٲنِس ٲخری کلامس کُن، تۄہہِ ہا لٔبِو ضروٗر تہٕ ضروٗر ذاتِ ذوالجلال حضرت اللہ جل وعلا، یُس نہٕ اَسہِ زانٛہہ پہچونُے، زانٛہہ زونُے، تِکیازِ أسۍ چھِ قرآن حکیمس نِش سٮ۪ٹھاہ زیادٕ دوٗر۔ گوٚو مسلمانو، گۄڈٕنیُک چیٖز یتھ متعلق اسہِ یتھ ماہِ رمضانس منٛز فکر پزِ کرٕنۍ، غور و تدبر پزِ کرُن، سُہ چھُ کلام اللہ۔ سۄ چھنہٕ روزدٔری، سۄ چھنہٕ افطاری، سُہ چھنہٕ سحری، سُہ چھنہٕ باقی اعمال، تِم چھِ اہم پننہِ جایہِ تِم اعمال، لیکن سُہ چھُ قرآن حکیم۔ قرآن حکیمس پٮ۪ٹھ پزِ انسانس غور و فکر، غور و تدبر کرُن۔ مسلمانو، ییٚتہِ چھِ انسانس آسان، انسان چھُ واریاہ ڈگری کران، واریاہ ڈگری ہولڈرز آسان، واریاہ زیادٕ پران۔ تُہۍ وٕچھِو، اصل پٲٹھۍ چھُ سبجیکٹس محنت کران، اِوٕن کہِ پتہٕ چھِنہٕ لبن تہِ آسان فارمولا وغیرہ تھٲمژٕ لیکھِتھ۔ اصل پٲٹھۍ۔ کیازِ؟ اتھ سۭتۍ کیازِ انسانس انٹرسٹ؟ تِکیازِ أمِس چھُ دُنیا آسان نظرِ تل، دُنیا آسان مطلوب۔ تِکیازِ ڈگرین ہُنٛد مطلبٕے چھُ دُنیا۔ کِنہٕ کٲنٛسہِ چھُ شک ڈگری ہُنٛد مطلب چھُ ٲخرت؟ نہ، ہرگز نہٕ، واللہ العظیم۔ بہٕ چھُسو وثوٗق سان تۄہہِ ونان۔ ڈگری ہُنٛد مطلب چھُ دُنیا آسُن، دُنیا گژھِ رُت بنُن، بہتر بنُن۔ اتھ چھُنہٕ کانٛہہ مسلہٕ، یہِ چھُ ٹھیٖک، صحیح۔ لیکن مسلمانو کیٛاہ زانٛہہ چھا سوٗنٛچمُت، زانٛہہ چھا غور و تدبر کوٚرمُت؟ اَسہِ قرآنِ حکیٖمَس پٮ۪ٹھ؟ زانٛہہ چھا اَسہِ فِکرِ سان قرآنِ حکیٖم پوٚرمُت؟ اَسہِ ییٚلہِ تہِ فرصت آیہِ، ییٚلہِ تہِ کانٛہہ گُزریو، تَمے ساتہٕ پوٚر قرآنِ حکیٖم۔ اور اِوٕن کہِ ماہِ رمضانَس اندر پوٚر قرآنِ حکیٖم۔ ماہِ رمضان پتہٕ تھوٚو بیٚیہِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یہِ اوس۔ مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ اللہ رب العزت چھُ سۄ لینٛگویج استعمال کران قرآنِ حکیٖمس مُتعلق، تاکہِ مُسلمانن، تاکہِ انسانن ترِ فِکرِ، اسہِ ترِ فِکرِ، أسۍ کرو غور و فِکر کلام اللہ۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری خالق کائنات، مالک ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، ذات ذوالجلال حضرت اللہ جل وعلا حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبود حقیقی، معبود برحق چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا مستحق تہٕ اہل چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام، درود و عظمت، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس رہبر کامل سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام اہل بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ رب العزت سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، احسان سۭتۍ، یژھنہٕ سۭتۍ، از کرو أسۍ لب کُشٲیی روزٕ کمو چیٖزو سۭتۍ چھِ پھٕٹان۔ خصوٗصی طور آسہِ أتھۍ پٮ۪ٹھ لب کُشٲیی، لیکن اتھ سۭتۍ سۭتۍ یِن باقی چیٖز تہِ انشاء اللہ الرحمن۔ اللہ رب العزت دِیِن اصل پٲٹھۍ وننُک توفیق، بوزنُک توفیق اور امہِ پتہٕ دِیِن پتہٕ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ چونکہ أسۍ سٲری چھِ زانان زِ اکھ پاک تہٕ مُقدس رٮ۪تھ چھُ چلان، ییٚمہِ کِنۍ أسۍ تمام مُسلمان گُزران چھِ، ماہِ مُبارک، یتھ مُتعلق قرآنِ حکیٖمن بیان کوٚر، اے ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ تِتھے پٲٹھۍ فرض کرنہٕ، یِتھ پٲٹھۍ زن تۄہہِ برونٛٹھمٮ۪ن لوٗکن پٮ۪ٹھ فرض آیہِ کرنہٕ، تاکہِ لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو تقویٰ گُزار۔ اُمید چھِ کہِ تُہۍ کٔرِو یہِ تقویٰ حٲصِل۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ روزن ہُنٛد مقصد چھُ اللہ رب العزت سُنٛد تقویٰ حٲصِل کرُن، پرہیزگٲری حٲصِل کرٕنۍ۔ مُسلمانو، روزٕ چھِ عربی زبٲنہِ اندر ونان صوم، اور صومُک لِٹرل میٖنِنٛگ چھِ، یتھ أسۍ ونان چھِ امساک، یعنی رُکُن۔ اور شرعی اصطلاحس اندر چھِ اَسہِ پتہ زِ صبح صادق پٮ۪ٹھے غروب آفتابس تام رُکُن کھٮ۪ن چٮ۪ن نِش اور مباشرت کرنہٕ نِش، صحبت کرنہٕ نِش۔ یہِ چھِ روزٕ دٔری، یِم زن سٮ۪ٹھاہ زیادٕ اہم چھِ اور یِم زن پرٛٮ۪تھ کُنہِ قومس منٛز چھِ اللہ رب العزتن تھامژٕ۔ مُدعا و مقصد چھُ تاکہِ انسان بنہِ پرہیزگار، مُسلمان بنہِ تقویٰ گُزار۔ مُسلمانو، گۄڈٕنیُک چیٖز، روزن ہٕنٛدِس حالتس اندر صحبت اختیار کرٕنۍ، مباشرت پننہِ خاندارنہِ سۭتۍ اختیار کرنہٕ سۭتۍ چھِ روزٕ پھٕٹان۔ اور مُسلمانو، اتھ چھُ قضا تہِ دیُن اور امیُک چھُ کفار تہِ دیُن، یعنی دۄنوَے چھِ لازم۔ مُسلمانو، اکھ چھُس روزٕ دۄہ یہِ درُن، بیٚیہِ چھُس کفار دیُن، لیکن کفار دِنس چھِ ترٛےٚ اہم شکلہٕ۔ ییٚتہِ چھِ زیادٕ آز ایٖکو۔ گوٚو رَژھ کھنٛڈ آسُن کم۔ کفار دِنس چھِ ترٛےٚ اہم شکلہٕ۔ گۄڈٕنِچ اکھ گٔے، ییٚلہِ انسان آسہِ استطاعت تھاوان، سُہ کرِ گردن آزاد، اکھ گردن کرِ سُہ آزاد۔ دوٚیِم، اگر استطاعت تھاوان چھُ، سُہ دَرِ 2 رٮ۪تن لگاتار روزٕ۔ اور ترٛیٚیِم، یا تہِ کھیایہِ 60 مسکیٖنن۔ یہِ چھُس کفار۔ ترٛیٚیو صوٗرتو منٛز چھُس اکھ ضروٗری۔ مسلمانو، صحیح بخاری کتاب الصومس اندر چھُ حدیث نمبر 1936، ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان۔ فرماوان زِ اکھ شخصا آو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ کوٚرُکھ بیان، یا رسول اللہ صلی اللہ علیہ وسلم، ہلکت، بہٕ ہسا گوس ہلاک۔ نبی رحمت صلی اللہ علیہ وسلم ہا پرٛژھُس، کیٛاہ معاملہٕ؟ یِمو کوٚر بیان زِ روزدٲری ہٕنٛدِس حالتس اندر گوس بہٕ پننہِ خاندارنہِ نزدیٖک، مےٚ کٔر صحبت اختیار۔ نبی رحمت صلی اللہ علیہ وسلم ہا فرمو أمِس کہ اکھ گردن آزاد کرنُک طاقت چھُکھا تھاوان؟ أمۍ دوٚپ، نہ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمویس، 2 رٮ۪تن لگاتار روزدٲری ہُنٛد طاقت چھُکھا تھاوان؟ یِمو دوٚپ، نہ۔ امہِ پتہٕ فرمویس، کیٛاہ 60 مسکیٖنن ہیٚککھا ژٕ کھیٲیِتھ؟ یہِ کینٛژھا غذا آسن کھٮ۪وان؟ أمۍ دوٚپ، نہ۔ یہِ چھُ مجلس اندرٕے پرٛاران پھِرِتھ۔ نبی رحمت صلی اللہ علیہ وسلم ہس نِش وٲژ اکھ کھٔزرٕ ٹوٗکٕر۔ نبی رحمت صلی اللہ علیہ وسلم فرموو أمِس، خذ هذا فتصدق به۔ فرمووُس، رٹ سا، کر سا ژٕ صدقہٕ یہِ۔ أمۍ شخصن ووٚن، ألا أفقر مني يا رسول الله صلی اللہ علیہ وسلم؟ یعنی، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، کیٛاہ مےٚ بوٚڑ تہِ چھا کانٛہہ فقیٖر، غریٖب؟ اللہ تعالیٰ سُنٛد چھُم قسم، مدینہ منورہس اندر نے ساروی کھۄتہٕ زیادٕ غریٖب، ساروی کھۄتہٕ زیادٕ فقیٖر بٕے چھُس۔ یعنی میانہِ کھۄتہٕ چھُنہٕ بوٚڑ فقیٖر کانٛہہ۔ فضحك النبي صلى الله عليه وسلم۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ہا کوٚر تبسم، تِتھ پٲٹھۍ آو اسُن زِ نو کِلے دانت گٔے ظٲہِر۔ اور امہِ پتہٕ فرمویس، أطعمه أهلك۔ فرمویس کہ گژھ پننِس اہل و عیالس پٮ۪ٹھ کر یہِ خرٕچ، تِمنٕے کھیاو یہِ۔ مسلمانو، امام زہری رحمۃ اللہ علیہ چھُ فرمان، سنن ابی داؤد کتاب الصیامس اندر 2391 روایت، فرمان زِ یہِ رۄخصت ٲس أمۍ سٕے شخصس خٲطرٕ خاص۔ یہِ کٲم اگر آز انسان کرِ، تٔمِس چھُنہٕ کفار بغٲر کٕہٕنۍ تہِ چارٕ۔ مسلمانو، یہِ اوس گۄڈٕنیُک چیٖز، ییٚمہِ سۭتۍ روزٕ چھِ پھٕٹان، تُہۍ تھٲیزیو دھیان۔ دوٚیِم چیٖز، ییٚمہِ سۭتۍ روزٕ چھِ پھٕٹان، سُہ چھِ اَسہِ پَیی، کھیوٚن چیوٚن۔ یُس زَن زٲنِتھ مٲنِتھ اِنسان کھیٚیہِ چیٚیہِ، أمِس چھِ روزٕ پھٕٹان، أمِس چھِ اَمِچ قضا پَتہٕ ضروٗری۔ اور مسلمانو، اگر کٲنٛسہِ خیالٕے آسہِ نہٕ کینٛہہ، مشرف آسٮ۪س گوٚمُت، پتہٕ کھیٚیہِ چیٚیہِ، أمۍ سٕنٛز روزٕ پھٕٹن نہٕ کینٛہہ۔ صحیح بخاری کتاب الصومس اندر چھُ 1933 حدیث مبارکہ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان نبی اکرم صلی اللہ علیہ وسلم فرمو، اذا نسي فأكل وشرب فليتم صومه۔ فرمو کہ اگر ہسا کانٛہہ بھوٗل چوٗکہِ منٛز کھیٚیہِ چیٚیہِ، أمۍ آسہِ کھیوٚمُت چوٚمُت، تٔمِس ہسا پزن روزٕ برابر پوٗرٕ کرنہِ۔ تٔمِس پزِ نہٕ یہِ زانُن کینٛہہ کہِ بہٕ گوس دُہلہِ کھاو، نہ۔ تِکیازِ فإنما أطعمه الله وسقاه، تِکیازِ یہِ ہسا کھیوو چوو حضرت اللہ جل وعلا۔ مسلمانو، یہِ اوس ترٛیٚیِم چیٖز۔ ژوٗرِم چیٖز، یِم زن سانہِ ماجہِ بیٚنہِ چھِ آسان، یِمن حیض و نفاس چھُ آسان، تِمو سۭتۍ چھُ روزٕ پھٕٹان۔ صحیح بخاری کتاب الحیضس اندر چھُ 304 حدیث مبارکہ، اگر کٲنٛسہِ پرُن آسہِ۔ مسلمانو، یہِ دیٖن چھُ سُہ دیٖن، یہِ چھُ تیُتھ عظمت وول دیٖن، تِژھ عظمت واجِنۍ سٲنۍ شریعت، یتھ منٛز ہیٚکہِ نہٕ انسان کُنے معاملس اندر منٛدٕ چھِتھ، بلکہِ یہِ دیٖن گژھِ پننٮ۪ن ماجن بیٚنٮ۪ن تہِ ونُن اصل پٲٹھۍ، کیازِ نتہٕ چھِ مسلہٕ مسٲیِل بنان اور تِم چھِ پتہٕ گۄناہ گار سپدان۔ اللہ رب العزت بچٲیِن۔ مسلمانو، یِم زن سانٮ۪ن ماجن بیٚنٮ۪ن چھِ آسان حیض و نفاس، یہِ چھِ فطری مجبوٗری۔ اور اتھ فطری مجبوٗری منٛز منٛز نیک کامہِ نِش رُکُن، اتھ پٮ۪ٹھ تہِ دی سانٮ۪ن ماجن بیٚنٮ۪ن سٮ۪ٹھاہ زیادٕ اجر و ثواب حضرت اللہ جل وعلا۔ گوٚو، سانٮ۪ن ماجن بیٚنٮ۪ن چھنہٕ کٕہٕنۍ تہِ گابرنٕچ ضروٗرت، پریشان گژھنٕچ ضروٗرت، بلکہِ تِمن نیت درست تھاوٕنۍ اور یِتھ پٲٹھۍ تِمن تندرستی ہٕنٛدِس حالتس اندر، صحتس اندر اصل پٲٹھۍ نیک کامہِ کرنُک توفیق اوس میلان، نیک کامہِ ٲسۍ کران، پتہٕ اوس تِمن رۄبِ کائنات اتھ پٮ۪ٹھ ثواب دِوان۔ یِتھے پٲٹھۍ دی یِمن رۄبِ کائنات امہِ ساتہٕ تہِ ثواب، ییٚلہِ یِم نیک کامہِ نِش امہِ ساتہٕ رُکن، یعنی روزدٔری نِش، نمازِ نِش رُکن، اتھ پٮ۪ٹھ دی یِمن سٮ۪ٹھاہ زیادٕ اجر و ثواب حضرت اللہ جل وعلا۔ صحیح بخاری، کتاب الجہاد والسیر، 2890، حدیث مبارکہ، راوی چھُ انس رضی اللہ تعالیٰ عنہ، فرمان زِ أسۍ ہسا ٲسۍ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ اکہِ ساتہٕ سفرس پٮ۪ٹھ۔ اور اسہِ منٛز ٲسۍ کینٛہہ روزدار، کینٛژھو آسہٕ روزٕ ترٛامژٕ۔ اور نبی رحمت صلی اللہ علیہ وسلم ہو فرمو، اجر و ثواب ہسا نیوٗ تِمو لوٗٹِتھ آز، یِمو نہٕ روزدٔری ٲس تھٲومٕژ، تِکیازِ تِمو کٔر سٮ۪ٹھاہ زیادٕ خدمت، یِم زن روزدار ٲسۍ۔ روزدارن ہٕنٛز کٔر تِمو سٮ۪ٹھاہ زیادٕ خدمت۔ اور نبی رحمت صلی اللہ علیہ وسلمو فرمو، یِمو نیوٗ سٮ۪ٹھاہ زیادٕ اجر و ثواب آز۔ گوٚو مُسلمانو، اتھ حدیث مبارکہس تل چھُ اسہِ فکرِ تران زِ یِم زن سانہِ ماجہِ بیٚنہِ چھِ آسان، اگرچہِ تِمن یہِ پرابلم آسہِ، یہِ تکلیف آسہِ، تِمن چھُ امہِ ساتہٕ روزدٔری نِش رُکُن، نماز پرنہٕ نِش رُکُن، اور تِمن چھِ روزدارن خدمت کرٕنۍ، یِتھ پٲٹھۍ تِم افطاری چھِ تیار کران، یِتھ پٲٹھۍ تِم سحری چھِ تیار کران، اور تِمن پزِ اُمید تھاوٕنۍ، رٕژ نیت تھاوٕنۍ، تِمن دی ضروٗر اجر و ثواب حضرت اللہ جل وعلا۔ مُسلمانو، یہِ اوس ژوٗرِم چیٖز۔ پٲنٛژِم چیٖز، یِم زن سانہِ ماجہِ بیٚنہِ چھِ آسان، حیض و نفاس یِمن آسان چھُ، تِمن چھُ ضروٗری روزٕ اتھ دوران ترٛاونہِ، نماز تہِ ترٛاوٕنۍ، لیکن امہِ پتہٕ ییٚلہِ یِم امہِ تکلیف نِش آزاد سپدن، امہِ پتہٕ چھُ یِمن ضروٗری امِچ قضا کرٕنۍ۔ روزن ہٕنٛز ضروٗری قضا کرٕنۍ، لیکن نمازِ ہٕنٛز قضا چھنہٕ کینٛہہ۔ انسان چھُ کُنہِ ساتہٕ سونٛچان کہِ نماز چھِ زیادٕ اہم، نمازِ ہٕنٛز قضا کیازِ چھنہٕ؟ لیکن مُسلمانو، علماء کرام چھِ اسہِ ہیٚچھناوان کہِ اگر نمازِ ہٕنٛز قضا آسہِ، تِکیازِ یِم ایام مخصوصہ چھِ کٲنٛسہِ ترٛٮ۪ن دۄہن، ژورن، پانٛژن، ٲٹھن دۄہن تہِ روزان۔ اگر نماز آسہِ ہا پتہٕ ضروٗری پرٕنۍ، اگر نہٕ رۄبن آسہِ ہا یِمن دۄہن یِمن نماز معاف کٔرمٕژ، نماز آسہِ ہا پتہٕ پرٕنۍ، تیٚلہِ گژھِ ہن واریاہ نمازٕ جمع اور یِمن گژھِ ہا واریاہ زیادٕ مشقت، واریاہ زیادٕ تکلیف۔ چھُنہٕ یژھان رۄبِ کائنات پننِس بندس تکلیفس منٛز ترٛاوُن، نہ، ہرگز نہٕ۔ مُسلمانو، صحیح بخاری، کتاب الصوم، حدیث نمبر 1950، اگر کٲنٛسہِ پرُن آسہِ، راوی چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ مُسلمانو، شیٚیِم چیٖز، ییٚمہِ سۭتۍ زن انسان سٕنٛز روزٕ چھِ پھُٹان، سُہ گوٚو اکھ انسان اگر زورٕ قے کرِ، یعنی الٹی انہِ زٲنِتھ مٲنِتھ، أمۍ سٕنٛز روزٕ چھِ پھُٹان۔ سنن ابی داؤد، کتاب الصیام، حدیث نمبر 2360، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمان، من ذرعه قیء وهو صائم فلیس له قضاء۔ فرمان کہِ ییٚمِس ہسا قے آیہِ، الٹی آیہِ، اور سُہ آسہِ روزدار، تٔمِس چھَنہٕ امِچ قضا کرٕنۍ کینٛہہ، یہِ روزٕ دۄہ پھُٹ نہٕ تٔمِس کینٛہہ، بلکہِ وَإِنِ اسْتَقَاءَ فَلْيَقْضِ، لیکن یُس زن زٲنِتھ مٲنِتھ قے انہِ، الٹی انہِ، تٔمِس ہسا چھِ امِچ قضا ضروٗری، تٔمِس پھُٹ روزٕ دۄہ۔ مُسلمانو، سٔتِم چیٖز، کانٛہہ چیٖز نینگلاونہٕ سۭتۍ، مثال، کانٛہہ انسان چھُ آسان گِنٛدان کران پنس ونس سۭتۍ، پتہٕ نینگلایہِ، امہِ سۭتۍ چھُ روزٕ پھُٹان۔ ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرمان، صحیح بخاری، کتاب الصومس اندر۔ مُسلمانو، ٲٹھِم چیٖز، اگر کانٛہہ غذٲیی انجیکشن کرِ یا طاقتی انجیکشن کرِ، امہِ سۭتۍ چھُ روزٕ پھُٹان۔ مگر یُس زن بٮ۪مارِ خٲطرٕ انجیکشن آسہِ، تمہِ سۭتۍ چھُنہٕ روزٕ پھُٹان کینٛہہ، اور بٮ۪مارِ ہٕنٛدِ خٲطرٕ ہٮ۪کو انجیکشن کٔرِتھ۔ مُسلمانو، امہِ پتہٕ نٔیِم چیٖز، یُس زن کٲنٛسہِ خوٗن یِیہِ، اگر کُنہِ ساتہٕ خوٗن چھُ یِوان، پتہٕ پیٚیہِ نہٕ روزن پٮ۪ٹھ اثر کینٛہہ، روزٕ پھٕٹن نہٕ کینٛہہ۔ لیکن اگر روزن پٮ۪ٹھ اثر پیوٚو، تیٚلہِ پھٕٹن روزٕ۔ صحیح بخاری، کتاب الصوم، حدیث نمبر 1939، راوی چھُ ابن عباس رضی اللہ تعالیٰ عنہ، فرمان، احتجم النبی صلی اللہ علیہ وسلم وهو صائم۔ فرمان، نبی رحمت صلی اللہ علیہ وسلم کرنو حجامہ اور تِم ٲسۍ روزدار، کپنگ کرنوکھ، مگر تِم ٲسۍ روزدار۔ گوٚو تمیُک مطلب گوٚو، اگر خوٗن آسہِ کٲنٛسہِ دیُن، أمۍ سٕنٛدٮ۪ن روزن پٮ۪ٹھ پیٚیہِ نہٕ اثر کینٛہہ، أسۍ ہٮ۪کو آرام سان دِتھ، امہِ سۭتۍ پھٕٹن نہٕ روزٕ کینٛہہ۔ مُسلمانو، یِم ؤنۍ مےٚ لگ بگ تۄہہِ نَو چیٖز، یِمو سۭتۍ روزٕ چھُ پھٕٹان۔ اَمہِ بغٲر تہِ چھِ کینٛہہ، لیکن یِم چھِ ییٚٹھۍ پٲٹھۍ اَصٕل اَہَم چیٖز۔ مُسلمانو، وۄنۍ چھِ کینٛہہ چیٖز یِمن منٛز رۄخصت چھِ أکِس مُسلمانس روزٕ پھٕٹراونٕکۍ۔ تِکیازِ اللہ رب العزتن چھِ پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربٲنی کٔرمٕژ۔ رۄب چھُ سٮ۪ٹھاہ زیادٕ مہربان پننٮ۪ن بندن، اور اللہ رب العزتن چھُ پننٮ۪ن بندن پننہِ رحمت سۭتۍ تِمے یوت چیٖز ذمہ دار ٹھہرٲومٕتۍ، تِمنٕے یوت چیٖزن ہٕنٛدۍ مُکلف ٹھہرٲومٕتۍ، یِم زن چیٖز انسان اختیار ہیٚکہِ کٔرِتھ، یِمن ہُنٛد طاقت آسہِ اکھ انسان، اکھ مُسلمان تھاوان۔ تِکیازِ فرمانہِ رۄب چھُ، قرآنِ حکیمس اندر چھُ رۄب کران بیان، "يريد الله بكم اليسر ولا يريد بكم العسر"، کہِ اللہ رب العزت چھُ فرماوان کہِ تُہنٛدِ خٲطرٕ چھُ رۄبِ کائنات آسٲنی یژھان، سختی چھُنہٕ یژھان حضرتِ اللہ جل وعلا۔ مُسلمانو، اللہ رب العزتس کیٛاہ میلہِ اکھ انسان بۄچھِ ہوٚت تھاونہٕ سۭتۍ؟ بلکہِ یِم چھِ بۄچھِ ہوٚت روزُن، روزدٲری ہُنٛد اہتمام کرُن، یہِ چھُ سانہِ دُنیا تہٕ دیٖنہٕ خٲطرٕ تہٕ ٲخرت خٲطرٕ سٮ۪ٹھاہ زیادٕ فٲیدٕ۔ سٮ۪ٹھاہ زیادٕ فٲیدٕ چھُ انسانس اگر روزدٲری ہُنٛد اہتمام کرِ۔ لیکن روزدٲری ہٮ۪کو کُنہِ ساتہٕ ترٲوِتھ تہِ، تِمے سبب کرو أسۍ بیان۔ گۄڈٕنیُک چیٖز، ییٚمہِ ساتہٕ روزدٲری ہٕنٛز رۄخصت چھِ، مُسلمانو، اگر کانٛہہ بٮ۪مار آسہِ، یہِ ہیٚکہِ روزدٲری پھٕٹرٲوِتھ اَمہِ ساتہٕ اور یہِ ہیٚکہِ روزٕ دۄہ ترٲوِتھ، أمِس چھِ رۄخصت۔ مگر ییٚلہِ ٹھیٖک گژھِ، پتہٕ چھس اَمِچ قضا ضروٗری کرٕنۍ، یہِ روزدٲری چھس پوٗرٕ کرٕنۍ۔ اور مُسلمانو، اگر کانٛہہ سفرس پٮ۪ٹھ آسہِ، یہِ ہیٚکہِ روزدٲری ترٲوِتھ، یہِ أمِس چھِ رۄخصت، یہِ ہیٚکہِ روزٕ پھٕٹرٲوِتھ، لیکن بعد میں چھِ أمِس اَمہِ پتہٕ قضا کرٕنۍ۔ اللہ رب العزت چھُ فرمان، "فمن كان منكم مريضا أو على سفر فعدة من أيام أخر"۔ رۄب فرمان، لیکن یِم تۄہہِ اندر بیمار آسن یا سفرس اندر آسن، تِم ہیٚکن باقین دۄہن یِم گِنتی ہٕنٛدۍ یِم دۄہ پوٗرٕ کٔرِتھ۔ یِم دۄہ تِمن بٮ۪مٲری ہٕنٛدۍ آسن یا سفرٕکۍ آسن، اَمہِ پتہٕ ہیٚکن تِم یِم دۄہ پوٗرٕ کٔرِتھ، یِم ہیٚکن یِم دۄہ پوٗرٕ پتہٕ کٔرِتھ اَمہِ پتہٕ۔ اور مُسلمانو، دوٚیِم چیٖز کہِ روزدٲری کر ہٮ۪کو أسۍ ترٲوِتھ؟ سٲنۍ مُسلمان بٲے بیٚنہِ، مُسلمانو، تٔمِس سانہِ ماجہِ بیٚنہِ چھُ اختیار، تٔمِس چھُ رُخصت روزدٲری ترٛاونٕچ، ییٚمہِ سٕنٛدِس رحمس اندر اولاد آسہِ پلان، ییٚمہِ سٕنٛدِس رحمس اندر رۄبِ کائناتن بچہٕ آسہِ سوٗزمُت۔ ترٛیٚیِم چیٖز، یِم زن مرضعہ خاتوٗن چھِ آسان، سانہِ ماجہِ بیٚنہِ، یِم زن دۄد چاوناون واجنہِ خاتوٗن چھِ آسان، سۄ ہیٚکہِ روزدٲری پھٕٹرٲوِتھ، سۄ ہیٚکہِ روزٕ ترٛٲوِتھ، مگر تَمہِ پتہٕ چھِ أمِس پتہٕ قضا اَمِچ ضروٗری کرٕنۍ۔ سنن نسائی، کتاب الصیام، حدیث نمبر چھُ 1317۔ راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرمان، بہٕ ہسا گوس اکہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر حٲضِر اور نبی رحمت صلی اللہ علیہ وسلم ٲسۍ تمہِ ساتہٕ دُہُک غذا تناول فرماوان۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "هلم إلى الغداء"، ہے ول سا، کر سا یہِ غذا تناول۔ فقال إني صائم۔ انس رضی اللہ تعالیٰ عنہ فرمان، مےٚ کوٚر بیان، بہٕ حض چھُس روزدر یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال له النبي صلی اللہ علیہ وسلم، أمِس ووٚن نبی رحمت صلی اللہ علیہ وسلم ہاو، إن الله عز وجل وضع عن المسافر الصوم وشطر الصلاة۔ مسافرس خٲطرٕ ہسا چھِ اللہ تعالیٰ ہن معاف کٔرمٕژ نماز تہٕ روزٕ۔ نماز چھِنس نٮ۪صبٕے تھٲومٕژ اور روزٕ چھِنس معاف کٔرمٕژ، لیکن تَمہِ پتہٕ چھِ پتہٕ روزدٲری ضروٗری تھاوٕنۍ۔ مُسلمانو، اَمہِ پتہٕ کیٛاہ فرمو؟ وعن الحبلى والمرضع، اور فرمووُکھ کہِ اَمے سببہٕ، اَمے وجہ سۭتۍ ہسا چھِ یِم زن سانہِ گۄبہِ کھور ماجہِ بیٚنہِ چھِ آسان، یِمن رحمس اندر چھُ آسان اولاد پلان، یا یِم زن دۄد چاوناون واجنہِ خاتوٗن چھِ آسان، تِمن ہسا آیہِ روزدٲری معاف کرنہٕ اتھ مرحلس اندر، اور تِمن چھِ رۄخصت، تِم ہیٚکن روزدٲری ترٲیِتھ۔ اور مُسلمانو، امہِ پتہٕ ژوٗرِم چیٖز، یِم زن عمر رسید سٲنۍ بزرگ آسن، سانہِ ماجہِ آسن، تِمن چھِ رۄخصت، تِم ہیٚکن روزدٲری ترٲیِتھ، لیکن امہِ بدلہٕ چھُ پتہٕ تِمن ضروٗری اکھ مسکیٖن کھیاوُن چاوُن۔ تِکیازِ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ ییٚلہِ زن سٮ۪ٹھاہ انتہٲئی زیادٕ عمر رسید سپدے، لگ بگ أکِس یا دۄن رمضانن اندر دَرِ نہٕ تِمو پتہٕ لاسٹس روزٕ کینٛہہ، لیکن تِم ٲسۍ پرٛٮ۪تھ روزٕ دۄہ بدلہٕ أکِس أکِس مسکیٖنس ژوٚٹ دِوان، بیٚیہِ ٲسِس ماز دِوان، کھیاوان تہٕ چاوان ٲسِس۔ مُسلمانو، اگر کٲنٛسہِ پرُن آسہِ صحیح بُخاری، کتاب التفسیر، سورۃ البقرہ، امچی 184 تِم آیتِ مبارکہ، أتھۍ تحت چھُ ابن عباس رضی اللہ اللہ عنہما فرمان۔ فرمان اتھ آیتہِ منٛز کیٛاہ چھُ مراد؟ هو الشيخ الكبير المرأة الكبيرة لا يستطيعان أن يصوما۔ فرمان امہِ نِش ہسا چھُ مراد اتھ آیتِ مبارکہس تل، 184 آیتِ مبارکہس تل، کہِ یُس زن انتہٲیی زیادٕ عمر رسید سپدیومُت آسہِ مرد یا زٔنۍ سٮ۪ٹھاہ زیادٕ عمر رسید سپدیمٕژ آسہِ، یِمن نہٕ طاقت آسہِ روزدٲری ہُنٛد کینٛہہ، تِم ہیٚکن أکِس مسکیٖنس پرٛٮ۪تھ دۄہ کھیٲیِتھ چٲیِتھ، اور امہِ پتہٕ اللہ رب العزت کرِ یِمن تہِ درگُزر۔ اور مسلمانو، امہِ پتہٕ فرموکھ، فليطعمان مكان كل يوم مسكينا، لیکن یِمن ہسا پزِ پرٛٮ۪تھ دۄہ بدلہٕ چھُ یِمن ضروٗری اکھ اکھ مسکیٖن کھیاوُن تہٕ چاوُن۔ یہِ چھُ ابن عباس رضی اللہ تعالیٰ عنہ اتھ تفسیٖرس اندر بیان کران۔ مسلمانو، وۄنۍ چھِ تِم کینٛہہ چیٖز یِم زن مباح چھِ، آپشنل یِم زن چھِ، یِم زن جٲیز چھِ۔ مسلمانو، گۄڈٕنیُک چیٖز، روزن ہٕنٛدِس حالتس اندر ہیٚکہِ اکھ انسان اصل پٲٹھۍ مسواک کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ مسلہٕ۔ سنن ابی داؤد، کتاب الصیام، حدیث نمبر 2364، راوی چھُ عامر بن ربیعہ رضی اللہ تعالیٰ عنہ، فرمان، رأيت رسول الله صلى الله عليه وسلم يستاك وهو صائم۔ مےٚ ہسا وُچھ نبی رحمت صلی اللہ علیہ وسلم روزدٲری ہٕنٛدِس حالتس اندر مسواک کران۔ اور بیٚیِس روایتس اندر چھُ واریاہ کثرت سان ٲسۍ مسواک کران روزدٲری ہٕنٛدِس حالتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، یُس زن امہِ پتہٕ ٹُتھ پیسٹ چھُ، برش کرُن وغیرہ، اتھ منٛز چھِ علماء کرامن ہٕنٛدۍ مختلف آرا۔ زٕ آرا چھِ اسہِ برونٛٹھ کنہِ یِوان۔ واریاہ علماء کرام چھِ ونان کہِ ہے، یہِ ہسا چھِ روزدٲری ہٕنٛدِس حالتس اندر مکروہ کرُن، لیکن واریاہ علماء کرام چھِ دپان نہ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے، امیُک حُکم چھُ برابر مسواکٕکۍ پٲٹھۍ، اور زیادٕ راجح چھُ یِہوٚے، امیُک حُکم چھُ مسواکٕکۍ پٲٹھۍ، اگر کرِ کانٛہہ کٕہٕنۍ تہِ پرواے چھُنہٕ، امہِ سۭتۍ پیٚیہِ نہٕ روزن کٕہٕنۍ تہِ فرق۔ یہِ چھُس بہٕ تۄہہِ ونان، یِم زن آپشنل چیٖز چھِ، مباح چھِ، جٲیز چھِ۔ دوٚیِم چیٖز، یِمن منٛز اگر کٲنٛسہِ غسلِ جنابت آسہِ، سُہ ہیٚکہِ غسلِ جنابت بغٲرٕے سحری کٔرِتھ اصل پٲٹھۍ، تمہِ پتہٕ ہیٚکہِ پتہٕ سرٛان کٔرِتھ وغیرہ اصل پٲٹھۍ، امہِ پتہٕ پرِ نماز، اور اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ صحیح بخاری، کتاب الصوم، حدیث نمبر 1905، راویہ چھِ سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اگر کٲنٛسہِ وٕچھُن آسہِ۔ مسلمانو، ترٛیٚیِم چیٖز، روزدٲری ہٕنٛدِس حالتس اندر اگر کانٛہہ انسان شۄنٛگہِ، نِندٕر پیٚیہِ أمِس، اور کُنہِ ساتہٕ چھُ کٲنٛسہِ انسانس احتلام گژھان، أمِس پھٕٹہِ نہٕ امہِ سۭتۍ روزٕ کینٛہہ، بلکہِ أمۍ سُنٛد روزٕ ہسا چھُ برقرار۔ صحیح بخاری کتاب الصومس اندر ہیٚکن مسلمان وٕچھِتھ۔ امہِ پتہٕ ژوٗرِم چیٖز، یُس زن پننٮ۪ن جذباتن پٮ۪ٹھ قابوٗ آسہِ ہٮ۪کان تھٲیِتھ، سُہ ہیٚکہِ پننہِ خاندارنہِ سۭتۍ بوسہٕ کِنار سپدِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ صحیح بخاری کتاب الصوم، حدیث نمبر 1927، راویہ چھِ یِہے سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرمان، كان النبي يقبل ويباشر وهو صائم وكان أملككم لإربه۔ فرمان کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ روزدٲری ہٕنٛدِس حالتس اندر تہِ بوسہٕ کران، بوسہٕ کِنار کران پننٮ۪ن خاندارنٮ۪ن، اور اتھ سۭتۍ کُنہِ ساتہٕ ٲسۍ ڈانٛپھ تہِ تراوان۔ لیکن نبی رحمت صلی اللہ علیہ وسلم ہسا اوس پننٮ۪ن جذباتن پٮ۪ٹھ قابوٗ، تِمن ٲسۍ ضبطِ نفس۔ اور مسلمانو، کُنہِ ساتہٕ آو عمر رسید انسانس امیُک اجازت دِنہٕ، اور کُنہِ ساتہٕ آو نوجوانس منع کرنہٕ۔ سنن ابی داؤد، کتاب الصیام، حدیث نمبر 2387، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ وٕچھُن آسہِ۔ امہِ پتہٕ پوٗنٛژِم چیٖز، روزن ہٕنٛدِس حالتس اندر ہیٚکہِ اکھ انسان اصل پٲٹھۍ سرٛان کٔرِتھ، کلس آب شیٖرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے، امہِ سۭتۍ چھنہٕ روزٕ پھٕٹان کینٛہہ، نہ چھِ روزٕ مکروہ سپدان، ییٚلہِ زن کینٛہہ لوٗکھ چھِ ونان، لیکن سُہ چھُنہٕ صحیح کینٛہہ۔ سنن ابی داؤد، کتاب الصیام، حدیث نمبر 2365، اگر کٲنٛسہِ وٕچھُن آسہِ۔ مسلمانو، شیٚیِم چیٖز، روزن ہٕنٛدِس حالتس اندر ہیٚکن سانہِ ماجہِ بیٚنہِ یا کانٛہہ تہِ انسان سِنِس مزٕ تہِ وٕچھِتھ، نوٗن وٕچھِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ ہاں، پتہٕ چھِ أمِس یہِ تھۄکھ نٮ۪بر ژھٕنٕنۍ، أمِس چھَنہٕ حلقہٕ بۄن یہِ والٕنۍ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ اگر کٲنٛسہِ وٕچھُن آسہِ، صحیح بخاری، کتاب الصوم، کتاب نمبر 3، باب نمبر 25، باب اغتسال الصائم۔ اور وقال ابن عباس، ابن عباس رضی اللہ تعالیٰ عنہ فرمان، لا بأس أن يتأمل القدر أو الشيء۔ فرمان کہِ ہے، اگر کانٛہہ کُنہِ دیٖگچہِ وارِ، ہانٛڈی وغیرہ، یعنی کُنہِ غذاہس وٕچھِ مزٕ یا نوٗن وغیرہ وٕچھِ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حرج، انسان ہیٚکہِ اصل پٲٹھۍ وٕچھِتھ، لیکن حلقہٕ بۄن چھُنہٕ یہِ والُن کینٛہہ۔ مُسلمانو، سٔتِم چیٖز، روزن ہٕنٛدِس حالتس اندر اگر کٲنٛسہِ انسانس کینٛہہ سختی وغیرہ باسہِ، کُنہِ ساتہٕ چھُ ہوٚٹ گژھان خۄشٕک تہِ واریاہ، انسان ہیٚکہِ آرام سان کُلی کٔرِتھ، آرام سان کۄلکس وغیرہ کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ ٲٹھِم چیٖز، روزن ہٕنٛدِس حالتس اندر چھُ کُنہِ ساتہٕ چھُ انسانس دٲخل گژھان ٲسس منٛز کیوٚم، پتہٕ وسان سُہ بۄن کُن، یا گردٕ غُبار گژھان، امہِ سۭتۍ چھُنہٕ انسان سُنٛد روزٕ پھٕٹان کینٛہہ، بلکہِ صحیح بخاری کتاب الصومس اندر ہٮ۪کو أسۍ وٕچھِتھ 27مِس بابس اندر۔ نٔیِم چیٖز، کانٛہہ انسان اگر کانٛہہ بٮ۪مار آسہِ، کینٛہہ پریشٲنی آسٮ۪س، کٲنٛسہِ آسہِ تکلیٖف، انسان ہیٚکہِ کنس تہِ پننِس دوا ترٲوِتھ، أچھ تہِ، نستہِ تہِ ترٲوِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ اور سۄرمہٕ تہِ ہیٚکہِ لٲگِتھ۔ مرد حضرات، خواتیٖنن چھُنہٕ دۄہس اجازت تمہِ آیہِ، کالچن ہیٚکن پننِس خاندارس نِش زیب و زینت اختیار کٔرِتھ، تتھ چھُنہٕ کٕہٕنۍ پرواے۔ اگر کٲنٛسہِ وٕچھُن آسہِ، صحیح بخاری کتاب الصوم، باب نمبر چھُ 28۔ مُسلمانو، دٔہِم چیٖز، انسان ہیٚکہِ اصل پٲٹھۍ نس وس صاف کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ اِوٕن کہِ اگر نس صاف کرنس اندر کینٛہہ تھوڑا گژھِ اندر کُن یس حلقہٕ بۄن تہِ، تتھ تہِ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ یِم چھِ ژےٚ تہٕ مےٚ بنامژٕ روزٕ سخ، ییٖژٕ سخ چھنہٕ روزٕ، بلکہِ سٲنۍ اسلاف چھِ کران بیان۔ اور صحیح بخاری کتاب الصوم، یِہوٚے باب، 28م باب، اتھ منٛز ہیٚکِو تُہۍ یہِ وٕچھِتھ۔ مُسلمانو، کٔہِم چیٖز، یِم زن سانہِ ماجہِ بیٚنہِ چھِ آسان مستحاضہ، یِمن أسۍ ونان چھِ، یِمن زن استحاضہ چھُ آسان، یعنی اکھ گٔے یِمن سانٮ۪ن ماجن بیٚنٮ۪ن یِم زن ایام مخصوٗصہ چھِ آسان، پتہٕ یِم تمہِ پتہٕ چھِ کُنہِ ساتہٕ سانٮ۪ن ماجن بیٚنٮ۪ن کُنہِ ساتہٕ بیٚیہِ تہِ خوٗن ووٗن وغیرہ، بلیٖڈنگ گژھان جٲری۔ اللہ رب العزت بچٲیِن تمام ماجن بیٚنٮ۪ن۔ سۄ چھِ آسان بٮ۪مٲرۍ، تتھ حالتس اندر چھِ أمِس نٮ۪ماز تہِ ضروٗری پرٕنۍ فرض اور روزدٲری تہِ ضروٗری تھاوٕنۍ۔ ہاں، اتھ منٛز چھِ علماء کرام اسہِ ہیٚچھناوان کہِ ییٚمہِ ساتہٕ تہِ یہِ نٮ۪ماز پرِ، یہِ کرِ پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ وضوٗ۔ کُنہِ ساتہٕ چھِ ہٮ۪کان دۄن نٮ۪مازن اکوے وضوٗ انسان کٔرِتھ، لیکن أمِس چھِ اتھ منٛز علماء کرام فرمان کہِ پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ کٔرۍ زِ ژٕ، پرٛٮ۪تھ نٮ۪مازِ پٮ۪ٹھ کٔرۍ زِ ژٕ وضوٗ، اور اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے، تِکیازِ یہِ چھِ انسان سٕنٛز کمزوری، یہِ چھِ انسانس بٮ۪مٲرۍ آسان۔ مُسلمانو، بٔہِم چیٖز، اگر کٲنٛسہِ روزن ہٕنٛدِس حالتس اندر کُنہِ ساتہٕ نسہِ سیر چھِ یِوان، نوز بلیٖڈنگ گژھان، یا چوٹ یِوان کُنہِ ساتہٕ، دکہٕ وکہٕ یِوان، پتہٕ یِوان نسہِ سیر یا خوٗن یِوان، امہِ سۭتۍ چھنہٕ روزٕ پھٕٹان کینٛہہ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے، انسان ہیٚکہِ روزدٲری آرام سان تھٲوِتھ۔ اور مُسلمانو، 13ہِم چیٖز کہِ روزن ہٕنٛدِس حالتس اندر اگر نہٕ روزن ایذا واتہِ کینٛہہ، انسانس اگر دندس پرابلم آسہِ، یہِ ہیٚکہِ دند تہِ کٔڑِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ مُسلمانو، 14ہِم چیٖز کہِ روزن ہٕنٛدِس حالتس اندر ہیٚکہِ اکھ انسان مس تہِ کٲسِتھ، زیرِ ناف بال تہِ کٲسِتھ، صفٲیی اصل پٲٹھۍ کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ مُسلمانو، 15ہِم چیٖز، یِم زن شُگرٕکۍ پیشنٹ چھِ آسان، یِمن شُگر چھُ آسان، اللہ رب العزت بچٲیِن تمام انسانن، تمام مُسلمانن، تمام بیمارن سوٗزِن شفا۔ مُسلمانو، یُس زن شُگرُک پیشنٹ چھُ آسان، شُگرُک انجیکشن تہِ ہیٚکہِ اکھ انسان کٔرِتھ، اتھ تہِ چھُنہٕ کٕہٕنۍ پرواے۔ یہِ ؤنۍ مےٚ تۄہہِ لگ بگ 15 چیٖز۔ مُسلمانو، ییٚلہِ أسۍ وۄنۍ وٕچھان چھِ، أسۍ سارنٕے چھِ پتہ زِ أسۍ ہسا چھِ ماہِ رمضان مٔنٛزۍ گُزران۔ اللہ رب العزت تھٲیِن سٲنۍ یِم کمزور فاقہٕ دِنۍ روزن اندر قبوٗل۔ اللہ رب العزت کٔرِن سٲنۍ سحری کرٕنۍ قبوٗل، سٲنۍ افطاری کرٕنۍ قبوٗل، سٲنۍ نماز پرٕنۍ قبوٗل، سٲنۍ تراویح پرٕنۍ قبوٗل، سٲنۍ دعا منٛگٕنۍ قبوٗل۔ رۄبِ کائنات کٔرِن اَسہِ خٲر بلٲیی اندر جاے، ماہِ رمضان کِس خٲر بلٲیی اندر جاے۔ آمین یا رب العالمین۔ مُسلمانو، ییٚلہِ اکھ انسان چھُ رمضانس متعلق سونٛچان، سانٮ۪ن ذہنن اندر کیٛاہ یِوان؟ سانٮ۪ن ذہنن اندر چھِ یِوان روزدٲری، افطٲری، سحری، کھیوٚن چیوٚن، تراویح، لگ بگ چھِ اکثر یی یِوان۔ حالانکہ یِم چھِ اہم کامہِ، رٕتۍ اعمال، واریاہ اصل اعمال، مگر اللہ رب العزت چھُ اَسہِ اکھ بوٚڑ چیٖز ہیٚچھناوان، اکھ اہم چیٖزس کُن اشارٕ کران۔ ییٚلہِ أسۍ پران چھِ کیٛاہ؟ شهر رمضان الذي أنزل فيه القرآن۔ اللہ اکبر۔ مُسلمان، یہِ چھِ زبردست سٹیٹمنٹ رۄبِ کائناتن فرمٲومٕژ۔ شهر رمضان الذي أنزل فيه القرآن۔ رۄب چھُ فرمان، یعنی ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ تُہۍ تھٲیزیو الفاظن پٮ۪ٹھ نظر، بہٕ کٕم الفاظ ونہٕ، تُہۍ تھٲیزیو یاد۔ ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ منٛز قرآن حکیم آو نٲزِل کرنہٕ۔ مُسلمانو، اللہ رب العزتن ووٚن نہٕ یہِ کینٛہہ، شهر رمضان الذي أنزلنا فيه القرآن۔ رۄب ہیٚکہِ یِتھ پٲٹھۍ تہِ ؤنِتھ، شہر رمضان الذی انزلنا فیہ القرآن، ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ منٛز اسہِ کوٚر قرآن حکیم نٲزِل۔ Allah subhanahu wa ta'ala does not mention his name by intention. کیٛازِ؟ رۄبِ کائناتن کوٚر نہٕ اتٮ۪ن پنُن ناو ذِکِر کینٛہہ۔ نتہٕ چھِ اَسہِ پَیی تنزیل من رب العالمین۔ یہِ چھِ اَسہِ پَیی قرآن حکیم کوٚر اللہ رب العزتن نٲزِل، لیکن رۄبِ کائناتن کۄس فارم کٔر استعمال ییٚتٮ۪ن؟ پیسِو فارمہِ منٛز چھُ رۄب کران کتھ۔ اور أسۍ سٲری چھِ زانان زِ ییٚلہِ اللہ رب العزت ؤرب بنایہِ پیسِو، یِتھ پٲٹھۍ أسۍ ونان چھِ معروف تہٕ مجہوٗل۔ اگر رۄبِ کائنات پیسِوس منٛز چھُنہ کتھ کران، تتھ منٛز چھُ آسان زبردست دقیق نۄقطہٕ۔ ییٚلہِ انسان ییٚتٮ۪ن تہِ أسۍ کُنہِ ساتہٕ چھِ پیسِوس منٛز کتھ کران، تمہِ ساتہٕ چھُ یِوان کامہِ پٮ۪ٹھ زور دِنہٕ۔ رۄبِ کائنات چھِ ییٚتٮ۪ن کامہِ پٮ۪ٹھ زور دِوان۔ امہِ ساتہٕ چھُنہٕ فاعلس پٮ۪ٹھ، سبجیکٹس پٮ۪ٹھ زور یِوان دِنہٕ۔ گوٚو، اتھ چھُ کانٛہہ مقصد ییٚتٮ۪ن، انشاءاللہ وٕچھو أسۍ برونٛٹھ کُن۔ مسلمانو، رۄب کیٛاہ چھُ وۄنۍ ونان؟ شہر رمضان الذی انزل فیہ القرآن، کہِ ماہِ رمضانٕے چھُ سُہ عظیٖم رٮ۪تھ، عظمت وول رٮ۪تھ، سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ گوٚو مسلمانو، فرق کیٛاہ چھِ اتھ منٛز؟ یہِ وننس منٛز شہر رمضان الذی انزل فیہ القرآن یا شہر رمضان الذی انزلنا فیہ القرآن۔ مسلمانو، مقصد چھُ کہِ اللہ رب العزت چھُ تیوٗتاہ زیادٕ ہائی لائٹ کران قرآن حکیمس، تیوٗتاہ زیادٕ ہائی لائٹ کران قرآن حکیمس کہِ ہے، اللہ رب العزت چھُنہٕ پنُن ناو مینشن کران کینٛہہ، ذِکر کران کینٛہہ۔ امیُک مطلب کیٛاہ گوٚو؟ یعنی اللہ رب العزت چھُ اَسہِ اشارٕ دِوان کہِ ہے، قرآن حکیم چھُ سۄ عظمت واجِنۍ کِتاب، تیوٗتاہ زیادٕ اہم کلام کہِ امِچ عظمت کِتھ پٲٹھۍ ترِ أکِس انسانس فکرِ، ییٚلہِ قرآن حکیمس پٮ۪ٹھ غور و تدبر کرِ۔ تِکیازِ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان صحیح مسلم کتاب الفضائل القرآن۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، ان اللہ تعالی یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ اللہ اکبر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو کہِ ہے، بے شک ییٚمہِ کتابہِ سۭتۍ، یعنی کلام حکیم سۭتی چھُ اللہ رب العزت کینٛژن قومن تھوٚد تُلان، عروج بخشان، ترقی بخشان، کامیابی تہٕ کامرٲنی کران عطا، لیکن امے قرآن حکیم سۭتۍ چھُ کینٛژن قومن پست تہٕ ذلیل کران۔ وجہ کیٛاہ آسہِ؟ وجہ آسہِ کہِ أسۍ آسو سطحی قرآن پران، أسۍ آسو تلاوتس تانی یوت تھٲومٕژ محدوٗد قرآن حکیم، حالانکہ تلاوت کرٕنۍ چھِ بٔڑ بارٕ عمل، واریاہ زیادٕ عظمت واجِنۍ کٲم، لیکن قرآن حکیم چھُنہٕ تھاوُن تلاوتس تانی یوت محدوٗد کینٛہہ۔ مسلمانو، یُس انسان 40 وُہُر ووت، 50 تہٕ 60 وُہُر ووت، پتہٕ آسہِ أمۍ قرآن حکیمس صرفن تلاوت کٔرمٕژ، صرفن تلاوت کٔرمٕژ، امیُک چھُنہٕ زیادٕ فٲیدٕ کینٛہہ۔ وثوٗق سان بوٗزِو تُہۍ، امیُک چھُنہٕ زیادٕ فٲیدٕ کینٛہہ۔ أمۍ گژھِ کم از کم آسُن اکہِ لٹہِ قرآن حکیم ضروٗر غور و تدبر سان پوٚرمُت۔ امے چھِ سٲنۍ کیفیت کیٛاہ چھِ؟ تاثیٖرِ قرآن چھُنہٕ اَسہِ منٛز نظرِ یِوان کینٛہہ۔ کیٛازِ چھُنہٕ یِوان نظرِ؟ امام صٲب چھِ ییٚتٮ۪ن آسان پران، اَسہِ چھُنہٕ پَیی آسان کیٛاہ چھُ پران۔ وجہ کیٛاہ چھُ آسان؟ حالانکہ یہِ چھُ ضروٗری کہِ انسانس گژھِ آسُن قرآن حکیم کِس واریاہ حدس تام گژھِ أمِس آسُن مفہوٗمس پٮ۪ٹھ نظر۔ ضروٗری۔ یہِ گژھِ کوٗشِش کرُن قرآن حکیمُک معنی زاننٕچ، تفسیٖر زاننٕچ۔ تیٚلہِ گژھِ سٲنِس وجوٗدس پٮ۪ٹھ اثر پٲدٕ۔ نتہٕ چھِ أسۍ قرآن حکیمٕچ تلاوت کران، لیکن اَسہِ چھُنہٕ پَیی أسۍ کیٛاہ چھِ آسان پران۔ پتہٕ چھِ أسۍ تٔمِس انسان سٕنٛز بٲش گژھان، یُس زن عربس منٛز اوس عجمُک امام اور سورۃ الیوسفٕچ کران تلاوت، لیکن یُتھُے سلام پھِرٕنۍ، زبردست قرات ٲسٕس، سلام پھِرٕنۍ، مقتدین کُن پھیوٗر، مقتدین آو اسُن، تِم ٲسۍ اسان۔ أمۍ سوٗنٛچ، اما یِمن کیٛاہ گوٚو، یِم کیٛازِ اسان؟ پتہٕ فرمووُس، ہے امام صٲب، قرات چھے ژےٚ زبردست، مگر یہِ یوسف علیہ الصلوۃ والسلام ژےٚ کِہرِس ترٛووُتھ، کھولُتھ کیٛازِ نہٕ واپس؟ یِتھ نہٕ اَسہِ تہِ یِہوٚے بٲش گژھِ، اور اَسہِ چھِ یِہوٚے بٲش گٔمٕژ، یِہوٚے بٲش۔ واللہ العظیم۔ گوٚو قرآن حکیم وٕچھِو کِتھ پٲٹھۍ چھُ کَتھ رٕتِس اندازس اندر چھُ اَسہِ بیان کران، شہر رمضان الذی انزل فیہ القرآن، کہِ قرآن حکیم ہسا چھِ تِژھ عظمت واجِنۍ کِتاب، ماہِ رمضانٕے چھُ سُہ عظیٖم رٮ۪تھ، سُہ رٮ۪تھ یَتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ معنی گوٚو کہِ اے دُنیہکیو لوٗکو، اے مسلمانو، تلو ؤلِو ژھٲنٛڈِو یہِ قرآن حکیم کٔمۍ کوٚر نٲزِل۔ تلو وٕچھِو، اگر کٲنٛسہِ ونو کتٮ۪ن چھُ آیتِ مبارکس منٛز قرآن حکیمس منٛز لیکھِتھ رۄبن کوٚر کلام حکیم نٲزِل، اکثر مسلمانن آسہِ نہٕ پَیی۔ حالانکہ یہِ چھُ سہل۔ مسلمانو، گوٚو اللہ رب العزت، بہٕ چھُس نہٕ یہِ پننُے ونان کینٛہہ، تُہۍ پٔرِو امیُک شرح وغیرہ، تفسیٖر۔ گوٚو مسلمانو، رب چھُ اَسہِ بالفاظ دیٖگر ونان کہِ ہے ؤلِو یِیِو میٲنِس ٲخری کلامس کُن، تۄہہِ ہا لٔبِو ضروٗر تہٕ ضروٗر ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ یُس نہٕ اَسہِ زانٛہہ پہچونُے، زانٛہہ زونُے، تِکیازِ أسۍ چھِ قرآن حکیٖمس نِش سٮ۪ٹھاہ زیادٕ دوٗر۔ گوٚو مسلمانو، گۄڈٕنیُک چیٖز یتھ متعلق اسہِ یتھ ماہِ رمضانس منٛز فکر پزِ کرٕنۍ، غور و تدبر پزِ کرُن، سُہ چھُ کلام اللہ۔ سۄ چھنہٕ روزدٔری، سۄ چھنہٕ افطاری، سُہ چھنہٕ سحری، سُہ چھنہٕ باقی اعمال، تِم چھِ اہم پننہِ جایہِ تِم اعمال، لیکن سُہ چھُ قرآن حکیم۔ قرآن حکیمس پٮ۪ٹھ پزِ انسانس غور و فکر، غور و تدبر کرُن۔ مسلمانو، ییٚتہِ چھِ انسانس آسان، انسان چھُ واریاہ ڈگری کران، واریاہ ڈگری ہولڈرز آسان، واریاہ زیادٕ پران۔ تُہۍ وٕچھِو، اصل پٲٹھۍ چھِ سبجیکٹس محنت کران، اِوٕن کہِ پتہٕ چھنہٕ لبن تہِ آسان فارمولا وغیرہ تھٲمژٕ لیکھِتھ۔ اصل پٲٹھۍ۔ کیازِ؟ اتھ سۭتۍ کیازِ انسانس انٹرسٹ؟ تِکیازِ أمِس چھُ دُنیا آسان نظرِ تل، دُنیا آسان مطلوب۔ تِکیازِ ڈگرین ہُنٛد مطلبٕے چھُ دُنیا۔ کِنہٕ کٲنٛسہِ چھُ شک ڈگری ہُنٛد مطلب چھُ ٲخرت؟ نہ، ہرگز نہٕ، واللہ العظیم۔ بہٕ چھُسو وثوٗق سان تۄہہِ ونان۔ ڈگری ہُنٛد مطلب چھُ دُنیا آسُن، دُنیا گژھِ رُت بنُن، بہتر بنُن۔ اتھ چھُنہٕ کانٛہہ مسلہٕ، یہِ چھُ ٹھیٖک، صحیح۔ لیکن مسلمانو، کیٛاہ زانٛہہ چھا سوٗنٛچمُت، زانٛہہ چھا غور و تدبر کوٚرمُت اسہِ قرآن حکیٖمس پٮ۪ٹھ؟ زانٛہہ چھا اسہِ فکرِ سان قرآن حکیم پوٚرمُت؟ اسہِ ییٚلہِ تہِ فرصت آیہِ، ییٚلہِ تہِ کانٛہہ گُزریو، تمے ساتہٕ پوٚر قرآن حکیم۔ اور اِوٕن کہِ ماہِ رمضانس اندر پوٚر قرآن حکیم۔ ماہِ رمضان پتہٕ تھوٚو بیٚیہِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ اوس۔ مسلمانو، وننُک مُدعا و مقصد چھُ کہِ اللہ رب العزت چھُ سۄ لینگویج استعمال کران قرآن حکیمس متعلق، تاکہِ مسلمانن، تاکہِ انسانن ترِ فکرِ، اسہِ ترِ فکرِ، أسۍ کرو غور و فکر کلام اللہ۔ گوٚو مسلمانو، اسہِ گژھِ وۄنۍ یہِ پتہ آسٕنۍ۔ اور گوٚو اسہِ چھُ فکرِ تران کہِ ییٚمیُک اسہِ گۄڈٕنیتھ پزِ خیال کرُن یتھ ماہِ مبارکس اندر، سُہ کیٛاہ چھُ؟ سُہ چھُ کلام اللہ، سُہ چھُ قرآن حکیم۔ یہِ آیتِ مبارکہ چھِ اسہِ امہِ کُے درس دِوان۔ اور مسلمانو، یِم زن أسۍ روزدٔری ہُنٛد اہتمام چھِ تھاوان، الحمدللہ ثم الحمدللہ، روزدٔری چھِ ضروٗری تھاوٕنۍ، یہِ چھُ فرض۔ اور یُس زٲنِتھ مٲنِتھ روزٕ ترٛایہِ، اللہ رب العزت بچٲیِن، اگر سُہ پتہٕ وُمرِ روزدر روزِ، تٔمِس وسہِ نہٕ یہِ روزدٔری ہُنٛد دۄہ نکھٕ۔ لیکن نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، صحیح بخاری، 1903 حدیث مبارکس اندر۔ وٕچھو، اسہِ چھُنہٕ عادت، أسۍ چھِ روزدر تہِ آسان، ہُتہِ آسان غٲبت تہِ کران، اللہ رب العزت بچٲیِن۔ أسۍ چھِ قرآن حکیم پرن وٲلۍ تہِ آسان، مگر ہُتہِ آسان أکِس اکھ سُنٛد ونان، أکِس اکھ سُنٛد غلط تذکر کران۔ برونٛٹھ کنہِ آسان السلام علیکم تہٕ پتہٕ کنہِ آسان خبر کیٛاہ کیٛاہ ونان۔ مسلمانو، أسۍ چھِ مسلمان روزدر تہِ آسان، مگر ہۄپٲرۍ آسان لڑایہِ تہِ سون۔ ہۄپٲرۍ آسان واریاہ زیادٕ لیکھ لیکھ تہِ ژاران۔ وٕچھِو کیٛاہ کران بیان نبی اکرم صلی اللہ علیہ وسلم، فرمان، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ اللہ اکبر۔ نبی اکرم صلی اللہ علیہ وسلم فرمان کہِ یُس شخص نہٕ اپزِ کتھِ نِش آو باز، ییٚمۍ نہٕ اپُز ترٛوو ونُن، ییٚمۍ نہٕ بُرٲیی ترٛٲو، ییٚمۍ نہٕ غلط کامہِ ترٛایہِ، ییٚمۍ نہٕ غلط کتھٕ ترٛایہِ، ییٚمۍ نہٕ غلط اعمال ترٛٲے، تٔمۍ سُنٛد چھُنہٕ کٕہٕنۍ تہِ ضروٗرت اللہ رب العزتس کہِ سُہ کیٛاہ ترٛایہِ کھٮ۪ن تہٕ سُہ کیٛاہ ترٛایہِ چٮ۪ن۔ کٕہٕنۍ تہِ حاجت، کٕہٕنۍ تہِ ضروٗرت چھُنہٕ رۄبِ کائنات۔ حالانکہ رۄبس چھُنہٕ ہُتھ پٲٹھۍ تہِ ضروٗرت کینٛہہ، لیکن رۄبن دوٚپ، یِم روزٕ ہسا چھِ میانہِ خٲطرٕ۔ تمیُک مطلب کیٛاہ گوٚو؟ تمیُک مطلب گوٚو کہِ ہے، تمام اعمال چھِ آسان آلریڈی رۄب سٕنٛدے خٲطرٕ، لیکن روزن آیہِ خاص کر نسبت کرنہٕ رۄبِ کائناتس کُن۔ رۄبن کٔرۍ یِم پانس کُن خاص کر منسوٗب۔ مسلمانو، اتٮ۪ن چھِ فکرِ اسہِ تران کہِ کۭژاہ عظیٖم عمل چھِ روزدٔری۔ اور کِتھ پٲٹھۍ دِیہِ اتھ اجر و ثواب؟ یہِ چھُنہٕ انسان بدلہٕ دیُن کینٛہہ، بلکہِ یہِ چھُ بدلہٕ دِوان وول حضرت اللہ جل وعلا۔ مسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن، ادبہٕ سان، احترام سان۔ مسلمان گژھِ پانے گۄڈٕنِکی صفہٕ گۄڈٕنیتھ پوٗرٕ کرُن، گۄڈٕنِکی صفہٕ گۄڈٕنیتھ کمپلیٖٹ کرُن۔ بار بار چھُنہٕ گژھان ونُن ٹھیٖک کینٛہہ۔ مسلمانو، سیدنا حذیفہ رضی اللہ تعالیٰ عنہ فرماوان کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، فتنة الرجل في أهله وماله وجاره يكفرها الصلاة والصيام والصدقة۔ کہِ أکِس اِنسانَس ہسا چھِ آزمٲیش آسان، فتنہٕ آسان، امتحان آسان پننِس اہل و عیالَس اندر، بچن اندر، اہل و عیالَس اندر، اولادن منٛز، اور بیٚیہِ أمۍ سٕنٛدِس مالَس منٛز، بیٚیہِ أمۍ سٕنٛدِس ہمسایَس اندر۔ مسلمانو، امہِ پتہٕ فرمووُکھ، مسلمانو، یِمن آزمٲیشن ہُنٛد کفار چھِ بنان نماز۔ یِمن آزمٲیشن ہٕنٛز کفار چھِ بنان روزٕ دٲری، اور یِمن آزمٲیشن ہٕنٛز کفار کیٛاہ چھِ بنان؟ صدقہ۔ گوٚو مسلمانو، اگر انسان پننٮ۪ن اولادن ہٕنٛدٮ۪ن گۄنہن اندر گژھِ گرفتار، واریاہو طریٖقو، بہرحال اسہِ چھُنہٕ وٕنکٮ۪ن تیوٗت ٹایم کینٛہہ ڈِٹیلن منٛز ونو، واریاہو طریٖقو چھُ مول موج اولاد سٕنٛدِس حقس اندر واریاہ کمزوری ورتاوان وٕنکٮ۪ن، واریاہ زیادٕ کمزوری، سُہ چھِ اَسہِ سارنٕے پتہ۔ اور مسلمانو، ہمسایس سۭتۍ تہِ کمزوری ورتاوان، گۄناہ گٲری کران، مال دولت آسنہٕ باوجوٗد اتھ منٛز واریاہ کنجوسی تہٕ بخیلی ہاوان۔ گوٚو انسان چھُ گۄناہ گار سپدان۔ وۄنۍ چھُ نبی رحمت صلی اللہ علیہ وسلم فرمان، یِم گۄناہ کرِ وۄنۍ معاف رۄبِ کاینات، کفار بنہِ وۄنۍ یِمن گۄناہن کیٛاہ؟ نماز ییٚلہِ تُہۍ کٔرِو قٲیِم، ییٚلہِ تُہۍ روزدٲری کٔرِو قٲیِم، اور ییٚلہِ تُہۍ صدقہٕ خیرات کٔرِو۔ گوٚو مسلمانو، یہِ چھُ سُہ رٮ۪تھ مسلمانس آمُت دِنہٕ، مٹہِ تھاونہٕ کہِ یتھ منٛز گژھِ بھرپوٗر زیادٕ نماز پرٕنۍ، نوافل پرٕنۍ، اور زیادٕ زیادٕ گژھِ یتھ منٛز صدقہٕ خیرات کرُن۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ سٮ۪ٹھاہ زیادٕ صدقہٕ خیرات کران باقین رٮ۪تن تہِ، لیکن یتھ منٛز ماہِ رمضانس اندر خصوٗصی طور صدقہٕ خیرات کران۔ لیکن مسلمانو، اکھ مسلمان گژھِ آسُن سٮ۪ٹھاہ زیادٕ زیٖرک، یہِ گژھِ آسُن واریاہ فطین، واریاہ غور و فکر کرن وول قرآنِ حکیمس پٮ۪ٹھ۔ یہِ گژھِ قرآنِ حکیمٕچ تلاوت کرُن، کٔرِن أکسٕے رکوعس اکہِ دۄہ تلاوت، لیکن سۭتۍ سۭتۍ گژھِ معنی تہٕ تفسیٖر ضروٗری پرُن۔ تیٚلہِ ہا میلہِ أمِس واریاہ فٲیدٕ امہِ قرآنِ حکیٖم۔ نتہٕ آسہِ تلاوتس تانی یوت تھٲومٕژ محدوٗد، اتھ نہ چھُ پتہٕ زیادٕ فٲیدٕ آسان انسانس، اور سُہ چھِ أسۍ دۄہ کھۄتہٕ دۄہ زندگی اندر وٕچھان۔ بہرحال مسلمانو، مُدعا و مقصد اوس وننُک کہِ اللہ رب العزت کٔرِن سٲنۍ روزدٲری قبوٗل، سون قرآن پرُن قبوٗل۔ مُدعا و مقصد اوس کہِ کمو چیٖزو سۭتۍ چھِ روزدٲری پھٕٹان اور کمن منٛز چھُ آمُت انسانس، مسلمانس رۄخصت دِنہٕ، کم چھِ مُباح آپشنل چیٖز اور کم چھِ انسانس پانس تام۔ یا بیٚیہِ مُدعا و مقصد اوس کہِ قرآنِ حکیٖمس کوتاہ گہرا تعلق چھُ۔ انشاءاللہ الرحمن یہِ ڈِٹیلن منٛز بیٚیِس جمعہس انشاءاللہ اگر رۄبن یوٚژھ قرآنِ حکیٖمٕچ عظمت، قرآنِ حکیٖمس مُتعلق انشاءاللہ الرحمن بہٕ ونہٕ تۄہہِ پتہٕ تۄہہِ کھوٗلِتھ انشاءاللہ الرحمن یہِ کیٛاہ گوٚو یہِ شہر رمضان الذي أنزل فيه القرآن، اللہ رب العزت سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. أخطأتم مني ومن الشيطان الرجيم فاستغفروه إنه هو الغفور الرحيم. والسلام عليكم ورحمة الله وبركاته.